سردی، آہا سردی، یہ تو سردی ہے، سردی تو لگ جاتی ہے سردی، آہا سردی۔ لوگ سردی میں یہاں باہر چلے جاتے ہیں اور گرمی میں وہاں سے وہ لوٹ آتے ہیں۔ ہم تو غریب ہیں، ہم یہیں پہ رہ جاتے ہیں۔ سردی، آہا سردی، او۔ بوزان ما اوس کانٛہہ میانہِ پانہٕ اَژ أنٛدرٕے۔ تٔے لگہٕ یا ؤنِتھ، تٔے ژےٚ چھَس بہٕ کوٚرمُت ختم۔ تٔے چٲنۍ لولہٕ، مےٚ اوس مےٚ ژوٚٹمُت جِگر۔ مےٚ کوتاہ پھیرُن اوس چون۔ بہٕ چھُس دَپان، یِم رٮ۪تھ کِتھ کٔنۍ درٛاے مےٚ؟ مےٚ ٲس ٹوٹھ۔ چٲنۍ سۄ گرمی ٲسٕم یاد پٮ۪وان۔ چٲنۍ سۄ گرمی۔ ٹوٹھ، مےٚ ٲس گۄڈَے پَے، دال میں کچھ کالا ہے۔ مےٚ ٲس گۄڈَے ژےٚ پٮ۪ٹھ شک۔ ژےٚ ہی بٕڑٕ یہِ کَرن، اَسہِ جوانن کُس سوٗر گژھِ؟ ییٚتہِ کٔمۍ رٔنۍ دال؟ دال ہا رٔنۍ مٔمی۔ ژٕ چھُکھ کملہِ أنٛدٕرۍ کِنۍ أکیٛاہ ویٖڈیو کال کران۔ ہتا کاز تام مےٚ کٔمۍ ووٚنُے؟ مےٚ ٲس پَے ژٕ پھِرَکھ بُتھ۔ ہتا نا، نہ سا کیٛاہ گوٚو باورا؟ مےٚ ٲس پَتہ۔ ہتا نا، کیٛاہ سا چھُ گانٛد اوپنِنٛگ۔ کیٛاہ گوٚو گانٛد اوپنِنٛگ؟ آ، اوپنِنٛگ آ، اوپنِنٛگ۔ آز چھُنا ہُہ، کیٛاہ چھِ اَتھ وَنان، بٔرٕتھ ڈے۔ کٔمۍ سُنٛد چھُ بٔرٕتھ ڈے؟ أمۍ سٕے، أمۍ سٕے کھرِ۔ میٛانہِ لٲلہِ۔ ییٚمِس یہِ فون چھُ کران۔ میٛانہِ لٲلہِ۔ مےٚ ٲس نہ۔ میٛانہِ لٲلہِ کیٛاہ کسٹمر چھی؟ سُے لٲل وَنہٕ نا بہٕ مٔمِیَس۔ تٔے لگہٕ یے۔ تٔے ژٕ کۭژاہ گرم، ژٕ کۭژاہ گرم ٲسٕکھ تہٕ ژٕ کۭژاہ گرمی ٲسٕکھ، نہ لگہٕ یے۔ یہِ کیٛاہ چھُکھ ناٹک کران ژٕ؟ ویٖڈیو کال اوسُکھ ہتا کران؟ چٲنی درٛیو یِہوٚے۔ یو یہِ، یہِ کیٛاہ چھُے ژےٚ لوگمُت؟ روز اَنٛدس کُن۔ بسم اللہ الرحمن الرحیم۔ چورس پاے، چورس پاے۔ عیش۔ ژَرِ پوٚو۔ بس وۄنۍ کیٛاہ پھٹن ونٛدس یِم لگہِ یہِ نہ ونٛدس نہ پھٕٹزِ نہ پھٔلزِ نہ پیٚزِ نہ یی چھکراونہٕ تہٕ گرم دیٖزِ، گرم دیٖزِ۔ مگر مول اکھ کتھ ونے، کانٛہہ دیٖنی ایمان نہ چھُے نہٕ نو۔ کیٛاہ حظ چھُ؟ وُترٕ تام ییٚلہِ گرم اوس، اوسُکھ ژٕ ییٚتھی، اوسُکھ ژٕ بِہِتھ، اوسُکھ ژٕ ونان گرمی، ہا ہا گرمی، وۄنۍ آ سردی، وۄنۍ گوٚو سردی، آ ہا سردی۔ دیٖنی ایمان کتہِ چھُے؟ بیٚیہِ رٮ۪تہٕ آسہٕ بہٕ درمیٲنی، آ ہا درمیٲنی۔ ہتا بیکلا۔ گوٚو کیٛاہ یتھ؟ اہن بہٕ چھُس گرمس منٛز گرم گژھِ نا، اتھ کیٛاہ گژھِ؟ تۭرِ منٛز تۭر لگہِ، گُپُن چھُس آسان۔ صحیح، صحیح۔ گُر چھُس آسان۔ اوترٕ ونان گرمس منٛز تۭرٕے چھِ بہتر۔ نہ، گرمٕے چھُ بہتر، گوٚو گرم۔ ہاں؟ دپان نارٕے جنت، نارٕے جہنم، نہ، گرمٕے چھُ بہتر۔ نہ، اوترٕ تام ٲسۍ تُہۍ، ہا، پھوٗ، ننگے دوان سڑکن۔ ژےٚ کیٛاہ چھُ کٲشِر سٕنٛدِ خٲطرٕ ونٛدس رٮ۪تہٕ کول ٹھیٖک، رٮ۪تہٕ کالہِ ونٛدٕ ٹھیٖک؟ کٲشُر چھُ بدل۔ کٲشُر چھُ بدل پٲٹھۍ۔ بیکلا، زیوٗن ییٚمۍ ایم ایل اے یَن، ہۄہے اوس ٹھیٖک، زیوٗن ہُمی، تہٕ اَسہِ ہۄہے اوس ٹھیٖک۔ حق۔ کٲشُر۔ That is called کٲشُر۔ نیر لگے بہٕ نیرا؟ نیر لگے۔ تُل لگے، بیٚیہِ مےٚ وان پٮ۪ٹھ۔ بہٕ سجاوَن نا پنٕنۍ مہرِنۍ۔ خبر أمۍ خاندارنہِ وَنے بہٕ سوزا یہِ ونٛدٕ لِسٹ، سوزِ آے، بہٕ ژھٕنہٕ ہا یہِ سامان أنتھٕے۔ پتہٕ ٲسۍ ونٛدس بِہِتھ، نتہٕ چھُ قہرِ جلیل گژھان پتہٕ۔ کس کا ہے یہ تم کو انتظار میں ہوں نا۔ آو یہِ لِسٹ۔ رَٹو سپریم کورٹ پٮ۪ٹھ آو یہِ لِسٹ، پَر یہِ۔ یہِ آو سپریم کورٹ پٮ۪ٹھ؟ اَوا، پَر۔ اچھا، سوٗزنو، یہِ چھُ ونٛدٕ سامان؟ اَوا، ونٛدٕ سامان۔ اَدٕ یِمَے اَنناوو۔ اَوا۔ فِراک یَزار ترٛےٚ، اَوا۔ پھٮ۪رن یَزار زٕ، موزٕ، مٔشۍ۔ اَوا۔ نو لِپسٹِک، فیئر اینڈ لولی، اَوا۔ بورو پلس۔ نو ونٛدُک کیٛاہ سامان چھُ؟ مۄنٛگ دال، مۄنٛگ دال۔ مۄنٛگ دال چھے۔ مۄنٛگ دالٕے یوت چھِ ییٚتہِ ونٛدٕچ، باقٕے چھِ أمِس یِم پانس فیشن۔ اَوا حظ۔ نہ ضروٗری آسان یِم فیئر اینڈ لولی۔ مےٚ لیوٗکھُے۔ یِم کیٛاہ چھِ اَتھ وَنان، بورو ماینس، بورو پلس، یِم ٲسیا ضروٗری اَنٕنۍ؟ کَتہِ، اَسہِ چھُ پَنُن۔ نہ لگہِ زنان نیایس چھا واتان اِنسان۔ کِہیٖنۍ۔ ژٕ چونُے چھُ وَنان أمِس کَرٕ ہا، أمِس کَرٕ، بہٕ کیٛازِ چھُس یہِ نہٕ کَران؟ مےٚ چھِ پَے یۄس ترٛٹھ مےٚ گٔے نٲلۍ، سۄ گٔژھٕے نہٕ ژےٚ گژھٕنۍ نٲلۍ کینٛہہ۔ یہِ کیٛاہ یِمَے چیٖز، بورو پلس، بورو پلس چھِنہ پٮ۪وان اَنٕنۍ۔ تھوٚو مےٚ سپریم کورٹُک لِسٹ چَندَس۔ ژےٚ ما چھُے کینٛہہ اَنُن؟ اَوا۔ بٕتھِس ما لاگَکھ بٔنیانہ؟ تو نہ، بٕتھِس کَتہِ؟ پانَس چھَم لاگٕنۍ۔ کیٛاہ؟ وَن۔ بٔنیانہ اَکھ أنۍ زِ۔ بیٚیہِ؟ بیٚیہِ زِ کوٹھا اَکھ۔ بیٚیہِ زِ یِمَے موزٕ جورا۔ تُل نیر پُشراو خۄدایَس۔ بہٕ نیرا؟ نیر۔ پانہ ووٚتھ سا۔ میانہِ خۄدا۔ وۄنۍ کیٛاہ گوٚوس؟ یہِ پیٚیہِ گۄڈٕ وَندَے، مےٚ چھُ باسان وَندَس منٛز کیٛاہ سا گژھن ڈُلۍ گِنۍ ہیوٚت ہَتھ آز۔ لٲج مےٚ وۄنۍ أزکہِ پٮ۪ٹھ کٲم یا کانٛگڑٮ۪ن ایل پی مَتھُن۔ السلام علیکم۔ ٹھیٖک۔ رٔشیٖدا، ژٕ کیٛاہ ووتمُت دروازس تل، خٲرٕے چھو؟ تو، ژٕ کر رٮ۪تھ کھنٛڈ بیٚیہِ، ژٕ وٕچھکھ مےٚ ہوتٮ۪ن پٹرِ پٮ۪ٹھ۔ کیٛازِ لڑٲے گٔیوا بٲژن؟ دَپان، نہ، یہِ چھِ گژھان، لڑٲے چھِ گژھان۔ یہِ چھا ضروٗری وۄنۍ؟ ییٚمۍ کیٛازِ کوٚڑُکھ ژٕ یوٚت تھَس؟ مودِ کرٛٮ۪کھٕ۔ کیٛاہ؟ ییٚتہِ مےٚ ییٚتہِ پوٚر تہِ کڑنایَکھ۔ کر حظ دٔلیٖل، یور کتہِ لوٚگُکھ؟ ہتا نہ، مےٚ دوٚپ وَندٕ آو۔ دِمو نظرا وظرا، یہِ ہا ووٚن گرِ خاندارنہِ، دوٚپُن یہِ سامان اَن تہٕ یہِ تھوٚوُم نٮ۪برٕ کَنہِ دُکاندارَس لِسٹ دِتھ۔ ٹھیٖک۔ مےٚ دوٚپ تیٖتِس کالَس آس ژےٚ نِش نو، ژےٚ سۭتۍ آے دۄہ۔ اہن، اہن۔ زٕ، ترٛےٚ، ژورَن دۄہَن ٲسۍ أسۍ یِکوَٹَے کامہِ، نہ؟ اہن۔ ژےٚ سۭتۍ آے دۄہ ژور کٔرمٕتۍ چھِ بیکلا۔ مےٚ گژھِ مٔشِتھ، مےٚ چھا۔ ہتا ژٕ وَن تہٕ مےٚ اَکھ چیٖز، ژھٕن اَتھ بَلاے۔ مےٚ کیٛاہ بہٕ اوسُس شوق یہِ بوزنُک، برونٛٹھ کیُتھ وَندٕ اوس۔ ہاے، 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 واے، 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 واے۔ ہتا ہتا سانہِ وقتہٕ اوس وَندٕ، یَتھ وَندٕ وَنان۔ ٹھیٖک۔ سانہِ تہِ چھِس وَنان وَندَے۔ تۄہہِ کیٛاہ چھُو آز؟ یہِ نَے چھُنہٕ کِہیٖنۍ، شیٖنہٕ پھُٹ چھُ پٮ۪وان اَکھ، تیٚلہِ چھُو گژھان بنٛد۔ سانہِ وقتہٕ ٲسۍ پٮ۪وان 25 پھُٹ کم سے کم۔ چِلَے کلان چھُو تُہۍ، تُہۍ چھِو دَپان، ہے، چِلَے کلان آو، سُہ کیٛاہ؟ سُہ اوس برونٛٹھ یِوان سیوٚد۔ خۄدار نفر اوس سُہ۔ سُہ اوس یِوان دِوان چوب، ہتا چوب، ہتا چوب۔ کم گژھٮ۪س نہٕ کینٛہہ، راڈ حظ چھُکھ پھاٹناوان۔ ٹاس حظ اوس ژھٕنان۔ نہ، بیٚیہِ کَرُس کم کینٛہہ۔ مان ژٕ، دَپان ہا یِوان ٲسۍ، خبر پَتہٕ یِوان اوس ہا، سۄ چھَنہٕ مےٚ پَے کینٛہہ۔ دَپان دوٚپُن، مےٚ وٕچھ پنٛنیو أچھو، أسۍ یِہوٚے چھِ دَپان ڈَٹھ۔ پنٛنیو أچھو وٕچھ مےٚ شیٖن۔ شیٖن اوس تقریٖباً پٮ۪وان 25 پھُٹ۔ نہ، 25 پھُٹ ییٚلہِ پیٚیہِ، سُہ گٔیو جایہِ پٮ۪ٹھ، مَیے نا اِنسان، ژٕ کیٛازِ چھُکھ ٹارٕ وَنان؟ أسۍ ٲسۍ نا شیٖنَس پٮ۪ٹھ آسان مکان۔ شیٖنَس پٮ۪ٹھ پَکان۔ تہٕ 15 پھُٹ نہ، مگر مکان کٔژ پھُٹ آسان؟ تو 10 پھُٹ تَلہ ژٕ۔ 5 پھُٹ، 5 پھُٹ اوس پٮ۪وان شیٖن، 25 گٔیے اَتھ یورَے یَلہٕ۔ وۄنۍ ژھٕن بیکلٲزی بَلاے۔ یَتھ کٲشرِس قومَس گوٚو کیٛاہ؟ کیٛاہ گوٚو؟ پرٛا۔ کیٛازِ؟ نہ ہُکُن، نہ یِکُن۔ اَسہِ چھِ ژۄپٲرۍ لاڑ، مےٚ توٚر نہٕ فِکرِ، بہٕ پھاٹناوَے کانٛگٕر وۄنۍ کَلَس پٮ۪ٹھ۔ نہ، مےٚ، نہ، ہا، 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 ہا۔ ووٚتھ مےٚ سۭتۍ۔ چو، چو، کٕمو تام کانٛگٕر۔ چو، چو، رنٛگہٕ ژالہِ۔ کانٛگٕر وَسہِ مے گٔے ترٛٹھ۔ بوز۔ یُتھ أسۍ ییٚتہِ PDP چُنو، بُتھِ یی کانگریس۔ یُتھ أسۍ کانگریس چُنو، بُتھِ یی نیشنل۔ اَسہِ کیٛازِ وارٕ زندگی منٛز پرٛٮ۪تھ کُنہِ؟ نہ، یہِ چھُ تالی۔ یہِ حظ چھُ کٲشرٮ۪ن چوب۔ تُلو، رٮ۪تہٕ کالہِ کوٚر اَسہِ پھیٛاں پھیٛاں، خۄدایا آب پھِرا ترٛاو۔ نہ۔ یکدم دیُتُم سہلاب دٲرِتھ۔ صاف سٲرٕے ہن۔ نہ، بیکلا منٛگن ٲسۍ، منٛگن ٲسۍ روٗد، روٗد۔ منٛگن، ٹھیٖک، اَسہِ ما چھُ پتہٕ دیٖن ایٖمانٕے روزان؟ وٕچھ، لوگ نا روٗد، آے ییٚمۍ روٗدن کیٛاہ سا ژوٚل تفریٖق۔ کوٚر نا تاپھ، آے تہٕ روٗدٕے کیٛاہ سا اوس ٹھیٖک۔ یہِ چھُنہ اَسہِ، یہِ چھُ اَسہِ پَنٕنۍ تھوڑا نا، أسۍ چھِ پانَے نیگیٹِو۔ ناو۔ یُس أسۍ بِذٲتی ہو ہے پروگرام چھُنہ پَتَے، کُنی سۭتۍ روٗزۍزیو نہٕ۔ أسۍ چھِ سارنٕے نارَن سۭتۍ۔ اَہَن۔ یَپٲرۍ درٛاو جلوٗس یِمَن سۭتۍ، یَپٲرۍ درٛاو جلوٗس یِمَن۔ اَدٕ یِہُنٛد چھُ تِہُنٛد۔ نہ، یہِ چھُ پوٚز، یہِ چھُ پوٚز۔ چھُنہ؟ چھُنہ؟ نیر کَتہِ؟ مےٚ مہ رَٹناو، مےٚ مہ رَٹناو۔ مےٚ باسان، مُخبِر چھُکھ۔ بہٕ نیرَے، ہہ؟ ہتا وۄنۍ چھُ سا بٕے مُخبِر، بَس سا۔ وۄنۍ گژھِ نہٕ پوٚز کَتھ وَنٕنۍ تہِ کٲنٛسہِ۔ دِلبرو مےٚ دِلس کاس گانگلے۔ گوٚبریا، تَلہٕ اَتہِ تٔرِو اَکھا یوٗرۍ۔ تٔرِو لگے۔ کیٛاہ ٹۄٹھ؟ یہِ اوٚن مےٚ سامان، یَتھ منٛز چھُے پٮ۪ٹھ کَن لۄکٹُے ٹھیلہٕ، تَتھ منٛز چھے مۄنٛگ دال، باقٕے چھُے ماجہِ ہُنٛد سامان۔ اَتھ منٛز کیٛاہ سامان؟ اَتھ منٛز آو کرٛیمہٕ، اَتھ منٛز چھِ پھِمہٕ، اَتھ منٛز چھِ موزٕ، اَتھ منٛز چھِ مَژھِ، اَتھ منٛز چھِ پھٮ۪رَن، اَتھ منٛز چھِ فِراک، اَتھ منٛز چھُ وَنٛدٕ سامان، بَس یی۔ مےٚ اوٚن تھا؟ کیٛاہ؟ سامانو؟ ژےٚ دیٛاوناوے بہٕ کھُنٛدرِ۔ سُہ سامان، سُہ سامان، سۄ گرمی روزی۔ نوٚو تھرماکاٹ چھُنہ لاگُن وَنٛدَس۔ ہتا نہ، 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 مےٚ اوٚن نا پانَس، بھاے پانَے، مےٚ أنٛدرِ شُکُر أنٛدرۍ ژےٚ چھے پانَس ہِشی کَتھا، ژٕ چھُکھ اَسہِ مول، ژٕ کَرناوکھ شُرٮ۪ن اَرسَر۔ تُہۍ کَرنٲیہوٗ نہٕ مول اَرسَر؟ ناو نو، بہٕ چھُس لۄکُٹ۔ نہ، بہٕ کُس بوٚڑ چھُس؟ مول چھُ موٚزوٗرۍ ماجہِ کَتھ کَران تہٕ پَلاوان شُرٮ۪ن۔ تی چھُسی وَنان، ژٕ پَلاو، اَن مےٚ تھرماکاٹ، بیٚیہِ چھُ مےٚ پھٮ۪رَن اَنُن، بیٚیہِ چھُ مےٚ کوٹ اَنُن۔ کوریَن کوٹ چھُ درٛامُت، سُہ چھُ 3000 نِوان، مےٚ چھُ سُے اَنُن۔ لُکن شُرٮ۪و کران ڈیوٹی تہٕ مالٮ۪ن پالان۔ اَے کیٛاہ میٲنۍ شُرۍ میانہِ خۄدایا، نہ لٔگۍ کُنہِ نوکری، نہ لٔگۍ کُنہِ گانجہِ بَش۔ سُہ گژھِ نا قٕسمت آسُن نوکری ہُنٛد۔ ہتا مے تھاو یہِ بنٛد۔ اے، بہٕ چھُس نا گژھان، بہٕ چھُس نا بَران فارم۔ مےٚ مہ کھار جہل، مےٚ کھسہِ اَتہِ پٮ۪ٹھ وۄنۍ اور ٹٮ۪مپر، بہٕ دِمے دوٚگ دٲرِتھ، ہو یہِ جاڑِ کُس، وۄتھ تھوٚد ژَل۔ بوٗز تھا، مےٚ چھُ جہل کھسان اَتھ پٮ۪ٹھ۔ اَتھ نَے چلی ژےٚ، مےٚ أنۍ زِ سامان۔ سامان۔ ژھُن بَلاے سٲرسٕے، ژٕ وَن تہٕ مےٚ اَتھ گوٚو کیٛاہ اَتھ موسمَس؟ تۭرِ سۭتۍ ہے موٗدۍ۔ یہِ حظ چھِ کٕلایمیٹِک چینج بیکلا۔ آے۔ گٔے نا، بوز، بوز۔ یہِ چھِ اِواپریشن، یہِ سۄیِل اِروجن گٔے نا۔ یِم وۄنۍ مطلب، یِم کیٛازِ چھِ یِوان یِم زیادٕ یِم سہلاب؟ اَوا۔ یِم گٔے نا کُم، کٕلایمیٹِک چینج گٔے نا، یِم گٔے نا یَگلِتھ، یِم ٲسۍ شیٖنہٕ پہاڑ۔ اَوا، اَوا۔ یِم گٔے نا یَگلِتھ۔ اَتی آیہِ سہلاب۔ بیکلا، یہِ گوٚو نا ژَکہِ، ییٚلہِ پالیٖتھیٖن گٔے زیادٕ، ییٚلہِ یہِ گوٚو پوٚلوٗشن گوٚو نا، اَمہِ سۭتۍ گٔے نا گرمی۔ بس تٔمی کیٛاہ کوٚر، یہِ زول زٲلۍ یِم پہاڑ۔ بس یہِ کیٛاہ گوٚو اَوَے۔ ہاو، مول ہوٚتھ ژھُن بَلاے، ژٕ وَن تہٕ پوٚرمُت کٔژمہِ تام چھُتھ ژےٚ؟ دوٚیمہِ منٛز کَرے مےٚ گریجویشن، دوٚیمہِ منٛز۔ نو، دوٚیمہِ منٛز کۄس گریجویشن کَرے؟ دوٚیمہِ منٛزٕے، بیٚیہِ چھِ آز گَرِکۍ پونٛسَے نا، مٲلۍ دوٚپ کہِ مےٚ چھُے نہٕ فیٖسٕے تہٕ بہٕ اورٕ۔ ژٕ وٕچھ چٲنی درٛے، مےٚ کوٚر بٔہمہِ پاس، مےٚ چھَنہٕ ییٖژہن پَیی۔ ہتا بیکلا، تیٚلمہِ ہُنٛد دٔہمہِ ہُنٛد گوٚو أزیُک گریجویشن کٔرِتھ، تیٚلیُک دٔہمہِ پاس گوٚو أزیُک PhD۔ بہٕ حظ۔ بیکلا، تیٚلہِ اوس کانٛہہ ویلیوٗ۔ اہن صحیح، آز نہ چھُے ویلیوٗ۔ آز چھِ کران سیوٚدُے دٔہمہِ منٛز یا بٔہمہِ منٛز فیل، تیٚلہِ ٲسۍ کران دوٚیمہِ منٛز فیل۔ اولس زمان، زمان۔ زمان۔ ژٕ وَن پانَے، ییٚلہِ اولس منٛز فیل آسہِ ہا گژھان اِنسان، کٕم تھۄکہٕ آسن ژھٕنان گامہٕ وٲلۍ۔ وٕچھ تو، وۄتھ لَگہِ۔ یہِ وَن تَم، بہٕ اوسُس دَپان نٮ۪بر ژَلہٕ ہاو یُہُس۔ اَدٕ گژھو پہلگام، مےٚ چھُ پہلگام ڈیرٕ۔ نو، پہلگامے فان گژھِ تۭرِ سۭتۍ۔ ژےٚ دوٚپُتھ نٮ۪بر ژَلو؟ نٮ۪بر ژَلو، ملیشیا ژَلو۔ انڈونیشیا کیٛاہ باسہِ مےٚ؟ انڈونیشیا چھِ مےٚ لڑکی۔ یو، انڈونیشیا گژھو۔ فیس بُکس پٮ۪ٹھ مےٚ باسان گژھو تُہُنٛد۔ تۄہہِ کیٛاہ آسہِ نا مَس تَلو، مَس یِم بے عقل کَتھ کران۔ وۄتھ لگٲے وۄتھ۔ بہٕ بَرے بیگ، ہہ؟ اَتھ مُتعلِق سونٛچہٕ بہٕ۔ بہٕ بَرے بیگ۔ اَتھ مُتعلِق سونٛچہٕ بہٕ۔ اَہَن، أسۍ بَر اکتوبرس منٛزٕے بیگ۔ آز 6 اکتوبر پٮ۪ٹھ چھُس بہٕ حلف تُلان۔ اکتوبر، نومبر، دسمبر، جنوری، فروری، مارچ۔ اینڈنگ مارچ تام نسا گژھِ نہٕ میون پان آبس کُن لگُن۔ بُتھ چھلہٕ بہٕ، بس یہِ گوٚو کٲفی۔ بیٚیہِ گٔے حمام، حمام۔ اوا، نو، اَتے مرٮ۪کھ جانور گژھِ اِنسان اَمہِ تٔڑنہِ آبہٕ سۭتۍ لگہِ۔ گژھِ نا؟ یہِ اوسُے پیوٚمُت ہے دُکان پٮ۪ٹھ۔ یہِ کیٛاہ چھُ؟ یہِ چھُ پھُچن ہُنٛد دوا۔ اینٹی رِنکل۔ نہ، یہِ کتہِ چھُے میون؟ یہِ ہا چھُ أمِس خانٛدارنہِ کیُتھ شاید۔ ہا؟ تٔمی آسہِ کوٚرمُت، اوا۔ تۭرِ گٹکار کوٚر یَتھ۔ تۭرِ گٹکار، وۄنۍ چھُ مےٚ پھرٛٹھ۔ کیٛاہ؟ یَتھ وَندَس کیٛاہ بس چھُ اکثر گژھان اَسہِ کٲشرٮ۪ن سۭتۍ ٹھٹھٕ۔ نہ چھُ آسان آب، نہ چھُ آسان پاور۔ یِم زٕ چیٖز ضروٗرت چھِ، ضروٗرت۔ چیٖزن وَنَے ژےٚ بہٕ واش کٔرِتھ۔ وٕچھ، پایپَن چھُ لگان شِشُر تہٕ مَکھ کھوٚت نَلکہٕ فیٖٹرَن۔ دَپ، یہِ چھِ، ہاں۔ اَہَن، اَوا، اَوا۔ بجلی۔ وۄنۍ پرٛیویٹ گٔے وٕنہِ تہِ نی نہ۔ نہ، مےٚ ہا باسان یہِ۔ مےٚ باسان یہِ۔ نہ، بجلی چھکھ یِہُس تھاوٕنۍ برابر۔ اَدا، مےٚ ہا باسان یوٚتام ییٚتہِ محمد شفیع چھُ، توٚتام یہِ ہا یہِ۔ ہاو۔ اَوا، بجلی ہُنٛد مہ بَر ٹٮ۪نشَن۔ یِہُس نہ چھُے مےٚ بجلی ہُنٛد تیوٗتاہ ٹٮ۪نشَن، بَس چھُ مےٚ اَمہِ آبُک ٹٮ۪نشَن۔ حمامَن منٛز کیٛاہ، وۄنۍ کیٛاہ گژھن نٮ۪مٲزۍ اَسہِ نظرِ؟ وۄنۍ پھٹن کانٛگڑِ۔ وۄنۍ مگر کیٛاہ تو اَتہِ کیٛاہ بَس آسان یِم کَتھٕ کَرنہِ، یِہُس تھاو بہٕ گۄڈَے اَتہِ وارنِنٛگ دِتھ۔ کیٛاہ؟ یُتھ نہٕ کَتھٕ ییٚتہِ بِہِو گامچہِ کَرنہِ۔ نو، ژٕ تہِ گژھکھ پانہٕ ییٚتھۍ یِمنٕے رٮ۪تن وۄنۍ نا۔ آوُر۔ ذرا ذرا۔ ہہ؟ ذرا ذرا۔ Touch wood, touch. ہتو دوٚپمی ذرا ذرا گژھ۔